اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس ماسٹر عبدالرشید وانی، UPS پنیارو پٮ۪ٹھ۔ مےٚ چھُ کلاس آز ژوٗرِم جماعت۔ تہٕ ٹاپِک چھُ اَسہِ، یعنی کہِ موضوع چھُ اَسہِ آز کرکٹ گوٚبرو، نوٚو سبق پَرُن آز۔ تٲریٖخ چھِ آز 15 جُلاے۔ سُہ گوٚو، ییٚتہِ چھُ لیکھِتھ مقبوٗل، مقبوٗلُک مطلب گوٚو مشہوٗر۔ سُتُر، سُتُرُک مطلب گوٚو ہموار، یعنی کہِ پلین۔ کوس، کوس گوٚو زاگُن، کٲنٛسہِ زاگُن۔ بوج گٔے کھلٲڑۍ۔ پٮ۪ٹھٕ بۄن گوٚو پٮ۪ٹھٕ بۄنٕے۔ کھلٲڑۍ گٔے یِم گِنٛدَن وٲلۍ نفر آسَن، تِمَن چھِ وَنان کھلٲڑۍ۔ یُس یہِ گوٚو، کیونکہِ سٲنِس سبقَس چھُ ناو کرکٹ، یِم کیٛاہ چھِ تَلہٕ کَنہِ پٔرِو سا، تھٲیِو سا کِتابہِ کُن نظر تُہۍ۔ کرکٹ چھُ اکھ مقبوٗل کھیل۔ گِنٛدَن والٮ۪ن ہٕنٛدۍ گژھن زٕ ٹیٖم آسٕنۍ۔ أکِس أکِس ٹیٖمَس منٛز چھِ 11 11 گِنٛدَن وٲلۍ آسان۔ یِم زٕ ٹیٖم چھِ پانہٕ ؤنۍ مُقابلہٕ کران۔ اَتھ مُقابلَس چھُ میچ گِنٛدُن وَنان۔ پرٛٮ۪تھ ٹیٖمَس چھُ آسان اکھ کیپٹن۔ کرکٹ گِنٛدنہٕ باپتھ چھُ واریاہَن چیٖزَن ہُنٛد ضروٗرت پٮ۪وان۔ پٮ۪ٹھٕ بۄنہٕ گژھِ اکھ بوٚڑ تہٕ سوٚتُر مٲدان آسُن۔ اَتھ چھِ پِچ وَنان۔ بال، وِکٹ، leg guard, keeping gloves, helmet, hand gloves, arm guard, thigh pad, chest pad تہٕ ایبڈومن پیڈ بیٚیہِ تہِ چھِ ضروٗری سامانَس منٛز شٲمِل۔ وٕچھ سا گوٚبرو، دَپان کرکٹ چھُ اکھ مقبوٗل کھیل۔ کرکٹ ہسا چھُ اکھ مقبوٗل، یعنی کہِ مشہوٗر کھیل۔ گِنٛدَن والٮ۪ن ہٕنٛدۍ گژھن زٕ ٹیٖم آسٕنۍ۔ اَتھ منٛز چھِ آسان زٕ ٹیٖم۔ کرکٹ گِنٛدنہٕ خٲطرٕ چھِ آسان، کرکٹ میچ گِنٛدنہٕ خٲطرٕ زٕ ٹیٖم آسٕنۍ۔ أکِس أکِس ٹیٖم منٛز چھِ آسان 11 11 گِنٛدَن وٲلۍ۔ یعنی کہِ أکِس ٹیٖمَس منٛز چھِ 11 11 گِنٛدَن وٲلۍ آسان۔ أکِس سایڈٕ تہِ چھِ آسان 11 پٕلیر، بیٚکِس سایڈٕ تہِ چھِ آسان 11 پٕلیر۔ یِم زٕ ٹیٖم چھِ پانہٕ ؤنۍ مُقابلہٕ کران۔ اَتھ مُقابلَس چھُ میچ گِنٛدُن وَنان۔ اَتھ مُقابلَس چھِ وَنان میچ گِنٛدُن۔ پرٛٮ۪تھ ٹیٖمَس چھُ آسان اَکھ کیپٹن۔ دَپان زٕ ٹیٖم اگر آسَن، زٕ ٹیٖم چھِ آسان کرکٹ گِنٛدنَس منٛز، دۄنوَے چھِ آسان الگ الگ کیپٹن۔ اَکھ چھُ أکِس ٹیٖمَس آسان کیپٹن، بیٛاکھ چھُ بیٚکِس ٹیٖم کیپٹن آسان۔ کرکٹ گِنٛدنہٕ باپتھ چھُ واریاہَن چیٖزَن ہُنٛد ضروٗرت پٮ۪وان۔ پٮ۪ٹھٕ بۄن گژھِ اَکھ بوٚڑ تہٕ سوٚتُر مٲدان آسُن۔ سوٚتُر مطلب گوٚو ہموار مٲدان گژھِ آسُن، بیٚیہِ بوٚڑ مٲدان۔ اَتھ چھِ پِچ وَنان، یَتھ أسۍ پِچ وَنان چھِ۔ بال، وِکٹ، leg guard, keeping gloves, helmet, hand gloves, arm guard, thigh pad, chest pad تہٕ ایبڈومن پیڈ بیٚیہِ تہِ چھِ ضروٗری سامانَس منٛز شٲمِل۔ یِم چیٖز گژھن اَتھ منٛز آسٕنۍ، تیٚلہِ ہیٚکہِ اِنسان، تیٚلہِ ہیٚکہِ کرکٹ پٕلیر کرکٹ گِنٛدِتھ۔ گوٚو اُمید تۄہہِ آسیو سَمٕجھ آمُت۔ باقٕے پَرو أسۍ صُبحَس۔ یاد گژھِ کَرُن، کِتابہِ گژھِ دۄہ دۄہ نظر دِنۍ۔ باقٕے وَسَلام۔